ایرانس اندر گٔے احتجاج شروع۔ تہران کِس مین بازرس، یتھ بازارِ بزرگ یا گرینڈ بازار ونان چھِ، تتہِ کیو دُکاندارو کٔرۍ دُکان بند، کوٚرُکھ احتجاج گورنمنٹس خلاف۔ تِمن احتجاجن منٛز کٔرٕکھ مانگ اصلاحاتن ہٕنٛز، درۄجر، باقٕے یِم پریشٲنی مُشکلات چھِ آسان، تِہنٛز مانگ کٔرٕکھ تہٕ گورنمنٹن کٔرۍ تِم احتجاج قبوٗل۔ کینٛہہ کالٕے گوٚو، تِمن احتجاجن منٛز ژاے تِم نفر تہِ پتہٕ، یِمو باضٲبطہٕ ایرانس منٛز دُکان، گاڑِ، عمارتہٕ زاجہِ، قانوٗن ہیوٚتُکھ پننٮ۪ن اتھن منٛز، توڑ پھوڑ کٔرٕکھ پوٗرٕ ایران کٮ۪ن شہرن منٛز۔ اتھ دیُت تعبیٖر ایرٲنی گورنمنٹن تہٕ خصوٗصاً ولی فقیہ حضرت آیت اللہ خامنہ یَن کہِ یِم ہسا چھِ بیٚکہِ دُشمن سٕنٛدِ آلۂ کار، یِمن چھِ دُشمن سٕنٛدِ وننس پٮ۪ٹھ یِم ایرانس منٛز تبٲہی کران۔ یان یہِ نیوز 28 دسمبر پتے سپریڈ گٔے، پوٗرٕ دُنیاہُک میڈیا لوٚگ أتھۍ پتہٕ کہِ بس مۄکلیو وۄنۍ، یُتُے اوس ایرانٕچ حکوٗمت۔ وۄنۍ ہسا گژھِ ایران کِس حکوٗمتس تہٕ خصوٗصاً ولی فقیہ سٕنٛدِس حکوٗمتس ڈاوُن فال شروع۔ تمامو کٔر اَمیُک یہِ ہسا یہِ تیٲری، تمام مُلکو کٔر اَمِچ تیٲری، تمام مُلکن ہٕنٛز میڈیاہو تھوٚو باضٲبطہٕ یہِ بنٲوِتھ۔ ٹویٹر یتھ ناو چھُ ایکس، تِمو تہِ کوٚر اتھ پٮ۪ٹھ زبردست، خاص کر یُس امریکہس تحت تہٕ اسرائیلس تحت بیٚیہِ باقین دُشمنن تحت یِم سوشل میڈیا چینلہٕ چھِ وغیرہ، پوٗرٕ پٲٹھۍ کوٚرُکھ فٲصلہٕ، وۄنۍ مۄکلیو یہِ تہٕ وۄنۍ چھنہٕ اتہِ نیرنہٕ وۄنۍ امیُک نام نِشانہ کِہیٖنۍ۔ بیٚیہِ آز تام اگر تُہۍ تٲریٖخ پٔرِو، تاریٖخس منٛز یہِ کینٛژھا امریکہن یوٚژھ تہِ کوٚر تٔمۍ، خال کُنہِ جایہِ آسہِ ناکام گوٚمُت، أمۍ کوٚر۔ یِمو طاقتو یہِ آز تام یوٚژھ تہِ کوٚرُکھ۔ لیبیا اوس مُلک اکھ، تتیُک صدر اوس جنرل قذافی۔ گۄڈٕ کٔرٕکھ عوٲمی بغاوت تٔمِس خلاف شروع، پتہٕ ووٚتھ عوامٕے، یِتھے پٲٹھۍ ایرانس منٛز گوٚو ہرتال وغیرہ وغیرہ وغیرہ۔ اکھ وقتا ووت، گِریو پتہٕ سُہ قذافی تہِ، عوامٕے ؤژھ تھوٚد، تٔمۍ سٕنٛدے گنہٕ سۭتۍ لٲگۍ تٔمِس گولہِ۔ یی گوٚو عراقس منٛز صدامس سۭتۍ تہِ۔ یہِ امریکہن یتھ مُلکس منٛز یوٚژھ، تی کوٚرُن۔ امہِ پتہٕ اوترٕ حالیہ، اچھا، سیٖریاہس منٛز تتیُک صدرٕے ژوٚل، عوام گٔے مُخٲلِف۔ یی چھُ پرٛٮ۪تھ کُنہِ جایہِ، ییٚلہِ تہِ اکہِ مُلکٕچ عوام أکِس حُکمرانس مُخٲلِف گژھِ، پتہٕ چھُ حُکمران ژلان امہِ مُلکہٕ منٛز۔ یِہوٚے نظرا کرے یِمو یتھ مُلکس تہِ، ایرانس تہِ۔ مگر یِمن ٲس نہٕ یہِ پاے کہِ اتہِ اگر 30% عوام چھُ خلاف، 60% چھُ سۭتۍ تہِ۔ چلو، 10% مانو أسۍ اورٕ یورَے، 50% چھِ سۭتۍ تہِ حکوٗمتس سۭتۍ۔ یتھ تہِ حکوٗمتس 50% لُکھ سۭتۍ آسن، سُہ چھُ سٹیبل حکوٗمت، تتھ ہیٚکہِ نہٕ کٕہٕنۍ تہِ کینٛہہ کٔرِتھ۔ گوٚو یہِ اکھ چیٖز۔ پتہٕ ووٚن یِمو، امام خامنہ ای چھُ ژلنہٕ کِس فراقس منٛز، بہٕ کپٲرۍ ژلہٕ۔ 1989 پٮ۪ٹھٕ، 1989 پتہٕ چھُنہٕ امام خامنہ ای ایران منٛز زانٛہہ نٮ۪برٕے درٛامُت، زٕہٕنۍ چھُنہٕ درٛامُت 1989 پٮ۪ٹھ۔ تہٕ یُتھ نفر کتہِ ژلہِ؟ یہِ نفر کتہِ ژلہِ؟ بیٚیہِ سُہ وُچھ راتھ نہٕ کینٛہہ، اوترٕ دُنیاہن ژوٚل کُس پننہِ مُلکہٕ منٛز؟ نِتان یاہو ژوٚل گریٖس۔ ییٚلہِ تٔمِس باسیو حملہٕ ہیٚکہِ گٔژھِتھ، سُہ ژوٚل گریٖس۔ پتہٕ ایرانس منٛز گوٚو ٹوٹل انٹرنیٹ بنٛد۔ یہِ اوس ضروٗری کرُن۔ ہندوستانُک میڈیا چھُ اتھ پٮ۪ٹھ واویلا کران، یِمو کیازِ کوٚر یہِ؟ اگر ییٚتہِ ہندوستانس منٛز یِتھ پٲٹھۍ کانٛہہ توڑ پھوڑ کرِ، تِمن سۭتۍ کیٛاہ حشر یی کرنہٕ؟ تی یہِ ایرانن کوٚر۔ پرٛٮ۪تھ کانٛہہ مُلک چھُ پننہِ مُلکٕچ سلامتی خٲطرٕ تی کران، تی کران۔ کیٛاہ ییٚتہِ چھُنہ ہندوستٲنۍ حکوٗمتن کوٚر نہ زانٛہہ انٹرنیٹ بنٛد؟ بیٚیہِ کۭتِس کۭتِس کالس؟ ییٚلہِ لا اینڈ آرڈرٕچ کتھ آسہِ، ییٚلہِ پننہِ مُلکٕچ امن امانٕچ کتھ آسہِ، تیٚلہِ چھِ پٮ۪وان یِم چیٖز بنٛد کرٕنۍ۔ تی کوٚر ایرانن تہِ۔ تہٕ ایرانن کوٚر انٹرنیٹ بنٛد، تو پتہٕ تہِ اوس سٹار لنک ذٔریعہٕ ایرانس منٛز یِم شرپسند بِہِتھ ٲسۍ، تِم ٲسۍ ویڈیو کران سینڈ سٹار لنک ذٔریعہٕ۔ سٹار لنک چھُ، ایلان مسک چھُ دُنیاہُک بوٚڑ بار أمیٖر نفرا اکھ۔ 2020 پٮ۪ٹھ بنیو یہِ زیادٕ أمیٖر۔ أمۍ سٕنٛز چھِ اکھ کمپنی اکھ سٹار لنک۔ یہِ چھُ انٹرنیٹ ورٲے تہِ کٲم کران، صرف گژھِ موبایلُک GPS چلُن، GPRS گژھِ چلُن۔ سٹار لنک چھُ امِچ یہِ پرووایڈ کران سروس۔ مگر اتھ سٹار لنکس اوس نہٕ آز تام کٲنٛسہِ ہیوٚکمُت کینٛہہ کٔرِتھ۔ گۄڈٕنیُک مُلک درٛاو 2026 منٛز ایران، ییٚمۍ دُنیاہُک بوٚڑ بارٕ معجزٕ ہوو ییٚمہِ ؤریُک، کہِ أمۍ دِژ مات بیٚیہِ کوٚرُن جام سٹار لنک۔ یہِ اوس بوٚڑ بار، یہِ چھُنہٕ معجزٕ نِش کم کینٛہہ۔ سٹار لنک اوس یِوان ماننہٕ، یہِ ہسا چھُ ٲخری اوپشن، اتھ خلاف ہیٚکہِ نہٕ وۄنۍ کٔرِتھ کٕہٕنۍ تہِ کینٛہہ۔ یہِ چھُ انڈیپینڈنٹ اکھ سیٹلائٹ اکھ۔ 8 جنوری شامچہِ 8:30 پوٗرٕ تہران چہِ یِم گلی آسہٕ، تِم گٔے انہِ گٔٹِس منٛز مُبتلا۔ انہِ گوٚٹ گوٚو ژۄپٲرۍ۔ یہِ انہِ گوٚٹ کیازِ اوس؟ ایرانن کوٚر گۄڈٕنیُک، انسٲنی تٲریٖخس منٛز گۄڈٕنیُک سیٹلائٹ جنگ۔ یہِ اوس نہٕ آز تام کٲنٛسہِ کوٚرمُت۔ رشیا اوس اتٮ۪ن فیل گوٚمُت، روٗس اوس فیل گوٚمُت، مگر ایران گوٚو کامیاب۔ یہِ اوس ییٚمہِ صدی ہُنٛد بوٚڑ بار معجزٕ اکھ۔ الیکٹرو ویوزن ہُنٛد جنگ کوٚر ایرانن۔ ایلان مسکن ٲسۍ 9000 سیٹلائٹ ترٲومٕتۍ خلاہس منٛز، 9000 سیٹلائٹ۔ تہٕ مگر ایران کیو انجینئرو دِتۍ تتھ، تِم کٔرِن جام، سٹار لنکٕے کوٚرُن جام۔ اکہِ اندٕ ٲسۍ ایلان مسک دُنیہُک امیر نفر، تٔمۍ سٕنٛدۍ 9000 سیٹلائٹ، بیٚکہِ اندٕ ٲسۍ ایرانٕکۍ انجینئر کُنہِ سٕے زٔنِس، یِمن تھوڑا چیٖنن تہٕ روٗسن ٲس یعنی یہِ ٹیکنالوجی رنٛگۍ مدد فراہم کٔرمٕژ۔ 2019 منٛز تہِ گٔے ایرانس منٛز احتجاج۔ تتٮ۪ن تمہِ وِزِ تہِ آو، یہِ ہسا یہِ انٹرنیٹ ایرانس منٛز بند کرنہٕ، مگر توتہِ ٲسۍ یِم ایرٲنۍ یِم شرپسند ویڈیو سوزان امریکہ۔ پوٗرٕ ہیوٚک نہٕ ایرانن اتھ پٮ۪ٹھ قابوٗ کٔرِتھ کِہیٖنۍ۔ 2022 منٛز تہِ آیہِ اکھ لڑکی مارنہٕ، مہسا امینی، سۄ موے پانے تتہِ نسن۔ تتٮ۪ن تہِ گوٚو انٹرنیٹ بند، مگر توتہِ ٲسۍ شرپسند ویڈیو سوزان سٹار لنک ذٔریعہٕ۔ مگر 2026 صورت حال گٔے بدل۔ سٹار لنک کوٚر پوٗرٕ پٲٹھۍ جیم ایران کیو انجینئرو، یتھ نہٕ دُنیاہس منٛز کانٛہہ اوس ہٮ۪کان جام کٔرِتھ، سُہ کوٚر ایران کیو انجینئرو۔ تُہۍ کٔرِو أتی اندازٕ، اتھ مُلکس چھا تٲییٖدِ خداوندی سۭتۍ کِنہٕ نہ؟ ایلان مسکن سٕنٛدۍ یِم سٹار لنک چھِ، 9000 سیٹلائٹ چھِ اتھ منٛز، یِم زٔمیٖنس أنٛدۍ أنٛدۍ لو آربِٹس پٮ۪ٹھ پکان چھِ، لو آربِٹس پٮ۪ٹھ۔ یِم ٲسۍ امپاسبل کریش کرٕنۍ۔ کٕہٕنۍ، روٗسن ہیٚکۍ نہٕ یِم یوکرینس منٛز کریش کٔرِتھ کِہیٖنۍ، مگر ایرانن کٔر یہِ کٲم۔ تہٕ ایرانن کٔر یِم پوٗرٕ پٲٹھۍ، یہِ ہسا یہِ، مگر یہِ ٲس اکھ ٹیکنالوجی روٗسنٕے دِژمٕژ ایرانس، یتھ ناو اوس کاراسوکار 4۔ تہٕ مگر ایرانن کٔر تِتھ پٲٹھۍ یہِ استعمال کہِ دُنیا گوٚو دنٛگ تہٕ حٲران۔ یہِ ٲس روٗسن اگست 2025 منٛز ایرانس فراہم کٔرمٕژ۔ یِم I T related students آسان، تِمن چھِ پاے آسان کہِ اتٮ۪ن چھِ بینڈ آسان دۄیہِ قٕسمٕکۍ، کا بینڈ تہٕ کو بینڈ۔ بہرحال، یہِ چھُ اکھ الگ مسلہٕ اکھ۔ یِمنٕے بینڈن پٮ۪ٹھ چھُ ایلان مسک سُنٛد سٹار لنک پکان۔ تہٕ ایرانن کٔر یِمے کو بینڈ تہٕ کا بینڈ، یِمے کٔرِن جیم تہٕ سٹار لنکُک اثر ترٛووُن پننہِ مُلکہٕ پٮ۪ٹھ تھوٚد۔ یہِ ہسا یہِ سٹار لنک چھُ، سٹار لنکس چھِ پٮ۪وان جی پی ایسٕچ ضروٗرت۔ اگر کُنہِ تہِ موبایلس منٛز جی پی ایس آسہِ، سٹار لنک چھُ تمہِ ذٔریعہٕ کران کوٗشش۔ مگر ایرانن کوٚر پنُن ہاے پاور نویز استعمال تہٕ جی پی ایس سگنلٕے کٔرٕن گۄڈٕ جام۔ ییٚلہِ پتہٕ ایرانی انجینئرو ٹارگیٹ کوٚر بینڈ فریکوینسی پٮ۪ٹھ تہِ، گۄڈٕ کوٚر تِمو 30% ڈاٹا جام 8:30 بجہِ شامچہِ 2 جنوری، تمہِ پتہٕ کوٚرُکھ 10 بجہِ 60% ڈاٹا جام۔ یہِ اوس بوٚڑ بارٕ جنگ یُس ایرانن زیوٗن، یُس نہٕ روٗسن ہیوٚک زیٖنِتھ امریکہس خلاف کِہیٖنۍ، یہِ جنگ زیوٗن ایرانن۔ بوٚڑ بارٕ انسٲنی تٲریٖخس منٛز گۄڈٕنِچ لٹہِ ایلان مسک ہیوٗ انسان، ییٚمِس پوٗرٕ دُنیا چھُ پتہٕ کنٮ۪تھ، تہٕ یورٕ ایرانٕچ حکوٗمت تہٕ ولی فقیہ ژھریو اتھو، ییٚمِس نہٕ تیٖژاہ ٹیکنالوجی چھِ کِہیٖنۍ، مگر امام زمان علیہ السلام سُنٛد دم چھُس پٔتۍ کِنۍ۔ اکھ صلوات۔ ییٚمہِ وِزِ اللہ اکبر۔ اللہ اکبر۔ لبیک یا خامنہ ای۔ لبیک یا خامنہ ای۔ دُنیا زٲنِن، ییٚتٮ۪ن روٗس ناکام گوٚو، ایرانن زیوٗن تتٮ۪ن۔ ایران کوٚر یہِ پروٗو کہِ یہِ ایزمپشن چھےٚ غلط کہِ سٹار لنکٕے یوت چھُ برونٛہہ کُن پکہِ۔ نہ، أسۍ ترٛاوو پنُن سیٹلائٹ خلاہس منٛز یُس سٹار لنکس مات دی۔ ایرانن ہوو دُنیاہس کہِ الیکٹرو میگنیٹک سپیکٹرم تہِ یی کنٹرول کرنہٕ، یہِ ہوو ایرانن دُنیاہس۔ تہٕ پتہٕ گوٚو مجبوٗر، وائٹ ہاؤس کہِ رپورٹ مُطابق ٹرمپ گوٚو مجبوٗر، أمۍ بُلوو سُہ ایلان مسک تور، دوٚپنس، یہِ کیٛاہ گوٚو؟ ژٕ وَنان اوسُکھ اَتھ ہیٚکہِ نہٕ کانٛہہ کنٹرول کٔرِتھ، یہِ کیٛاہ کوٚر ایرانن، کَپٲرۍ اوٚن یہِ تہٕ ٹیکنالوجی کَتہِ أنِن تہٕ یہِ کِتھ پٲٹھۍ کٔرِن استعمال؟ پوٗرٕ دُنیا گوٚو حیران تہٕ دنٛگ یہِ وٕچھِتھ۔ ایرانس نِش چھِ ملٹری گریڈ جیمرس، یِم ہٮ۪کن جام کٔرِتھ کانٛہہ تہِ چیٖز۔ تہٕ یتھ دُنیاہس منٛز زیوٗن، یتھ زمانس منٛز زیوٗن ایرانن یہِ بوٚڑ بارٕ جنگ۔ کہِ یہِ چھُ اکھ جنگا اکھ چلان، یُس تہِ انفارمیشنس پٮ۪ٹھ کنٹرول ہیٚکہِ کٔرِتھ، تٔمۍ سُنٛد نیریٹو چلہِ دُنیاہس منٛز۔ ایرانن ہیوٚک اتھ انفارمیشنس پٮ۪ٹھ کنٹرول کٔرِتھ۔ یہِ چھُ سورُے حضرت ولی العصر امام زمان علیہ الصلوۃ والسلام سٕنٛز عنایت أمِس أکِس نفرس، ییٚمِس پتہٕ کنہِ امام زمان سُنٛد طاقت چھُ، سُہ گوٚو حضرت امام خامنہ ای۔ دُنیا گوٚو دنٛگ۔ تہٕ تِم میڈیا وٲلۍ، خاص کر سانہِ مُلکُک یہِ میڈیا یُس ونان اوس کہِ مۄکلے یہِ حکوٗمت، تِم کُس جواب دِن وۄنۍ لوٗکن؟ وۄنۍ چھِنہ منٛدچھان تہِ تِم۔ ایرانن زیٖنۍ زٕ جنگ، اکھ زیوٗنُن خلاہس منٛز یعنی ٹیکنالوجی ہُنٛد جنگ تہِ، بیٚیہِ زیوٗنُن زٔمیٖنَس پٮ۪ٹھ اکھ جنگا اکھ أمِس یہِ امریکہس خلاف۔ تہٕ انشاءاللہ روزِ تہِ زینان ییٖتِس کالس اتھ مُلکس پٮ۪ٹھ امام العصر، امام زمان علیہ الصلوۃ والسلام سٕنٛز تٲیٖد چھِ حٲصِل انشاءاللہ۔ صلوات۔ ٲخری اطلاعیہ چھِ اکھ، اکھ شخصا چھُ یُس، أمِس چھُ سرجری تہِ، بیٚیہِ چھُ بٮ۪مار تہِ واریاہ کالہٕ پٮ۪ٹھ۔ یِمن ووت زٕ ژور جمعہ مےٚ وَنان اصلی، مےٚ اوس نہٕ موقعہٕ یِوان ییٚتہِ نَس وَننَس تہٕ بیٚیہِ اوس مُشِتھ تہِ گژھان۔ وۄنۍ ترٛوو پَتہٕ یِمو سِلِپ تہِ آزٕ، اگر کینٛہہ نفر تٔمۍ سٕنٛدِ کھۄتہٕ تھوٚد وۄتھن، یہِ چھُ شاید ماگم ایریاہسٕے منٛز، ضروٗری چھُنہٕ گامُک ناو وَنُن وۄنۍ کینٛہہ، ییٚتہِ چھُ گامُک ناو لیکھِتھ۔ ماگم ایریاہسٕے منٛز، گوم احمد پورہ وغیرہ، أتی آس پاسٕے روزان۔ أمۍ سٕنٛدِ خٲطرٕ اگر معاونت آسہِ، تُہۍ دِیِو تہٕ أمۍ سٕنٛز یہِ جان بچہِ وٕنکیٚنَس۔ تہٕ بیٚیہِ مزیٖد چھُ أمۍ سُنٛد اکاؤنٹ نمبر تہِ ییٚتھۍ ڈیسکس پٮ۪ٹھ، اگر کانٛہہ یژھان آسہِ أمۍ سٕنٛدِس اکاؤنٹس تہِ یہِ ہسا یہِ ٹرانسفر کرُن، سُہ تہِ ہیٚکہِ ٹرانسفر کٔرِتھ تہٕ حضرت فاطمۃ الزہرا سلام اللہ علیہس نِش رٹہِ امیُک اجر عظیم۔ خدایا، واسطہٕ چھی ییٚمہِ روزِ جمعہُک، الہی پروردگارا، واسطہٕ چھی اہلِ بیت اطہارن ہُنٛد۔ الہی پروردگارا، دشمنانِ انسانیت، دشمنانِ اسلام بشمول امریکہ، اسرائیل، تِہنٛدۍ انصار تہٕ مددگار، یِم سٲری کرتکھ صفحۂ ہستی پٮ۪ٹھ نیست و نابود۔ ایرانس کٔرۍ زِ فتح نصرت نصیب۔ ولی فقیہ حضرت آیت اللہ خامنہ ای، فقیہ زمان حضرت آیت اللہ سیستانی، دیگر مراجعین، علماء دین مبین رچھتکھ از ہر بلا۔ الہی خداوندا، سٲنۍ سٲری حاجات، مناجات و مراد تھٲوِزِ روا۔ بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. بر محمد و آل محمد پانٛژھ مرتبہ صلوات۔